السلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیاکھ پھِر سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ ممِک ورلڈ تہٕ بہٕ چھُس تُہُنٛد میزبان رؤف رؤف۔ دوستو، آز اوس آمُت بادشاہ صٲب، یعنی قیوم بادشاہ اوس آز آمُت اَتھ أہربل۔ تہٕ بادشاہ صٲبَن دِژ اَکھ خاص مسیج تِمَن خٲطرٕ، یِم ییٚتہِ کَران چھِ سوسایڈ۔ تہٕ اَتھ بارَس منٛز چھُ بادشاہ صٲب اَکھ بہتریٖن کَتھ کَران۔ تہٕ کیٛاہ تُہۍ کوٗتاہ چھِو اَتھ کَتھِ سۭتۍ ایگری کَران، یعنی أمۍ سٕنٛدِ مسیج سۭتۍ کوٗتاہ چھِو تُہۍ ایگری کَران؟ اَسہِ چھِ اُمید تُہۍ کٔرِو اَسہِ کومٮ۪نٛٹ تہٕ تُہۍ کٔرِو پَنٕنۍ راے اَسہِ شیئر۔ دوستو، بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، یہِ کٔرِو سبسکرایب۔ بہٕ چھُس تۄہہِ قیوم بادشاہ گُزٲرِش کران کہِ متہٕ کٔرۍتو یہِ خودکشی۔ تۄہہِ چھُوا لوٚگمُت یِہوٚے نالہٕ أہربلکُے اَتھِ؟ ہتا گاڑِ تل ژھٕنِو پنُن پان۔ اے بادشاہ صٲب، کیٛاہ چھُکھ ژٕ وَنان؟ ژٕ کیٛاہ پننہِ گیا وَنان چھُکھ؟ کیٛاہ سوسایڈ کَرن یِم، گاڑِ تل ژھٕنن پان؟ ژٕ کیٛاہ پننہِ گیا بَناوان چھُکھ؟ یہِ چھُ گژھان واریاہ غلط۔ اَصٕل پَہمَتھ کَتھ وَن ژٕ، ییٖژاہ چھِ چٲنۍ کَتھ صحیح، سوسایڈ اگر یِمَن کَرُن چھُ، بدل کُنہِ جایہِ کٔرِو، مگر کیٛازِ کَرن سوسایڈ؟ اگر یِم پننہِ زندگی نِش واریاہ زیادٕ تنگ چھِ آمٕتۍ، اگر یِمَن واریاہ زیادٕ پرابلم چھِ، یِمَن چھِ کَرٕنۍ کٲم، یِمَن چھِ پرابلمَن سۭتۍ سمجھوتہٕ کَرُن۔ یِمَن چھُ کٲشِر پٲٹھۍ سمجھُن وجہ کیٛاہ چھُ پرابلمَس۔ سوسایڈ چھُنہٕ کانٛہہ ریٖزن۔ ژٕ کیٛاہ وَنان چھُکھ یِمَن گاڑِ تل ژھٕنِو تُہۍ پان؟ اس لیے بہٕ چھُسے نہٕ اَتھ کَتھِ سۭتۍ کَران ایگری کینٛہہ۔ کیٛاہ دوستو، تُہۍ چھِوا ایگری کَران؟ تُہۍ چھِوا ایگری کَران؟ چلو، مےٚ کٔرِو کومٮ۪نٛٹ۔ یہِ أہربلُک یہِ سٹیشن کیٛازِ چھُ لوٚگمُت تۄہہِ اَتھِ؟ بدنام کوٚرمُت۔ متہٕ کٔرۍتو خودکشی۔ ہتا یا کوٚرُن یہِ واٹر فال بدنام تہٕ بدکار۔ کیٛاہ بدکار چھُکھ ژٕ بادشاہ صٲب وَنان؟ ژٕ کیٛاہ بدکار وَنان؟ بدنام کوٚرُکھ، مگر بدکار کِتھ پٲٹھۍ کوٚرُکھ؟ ژٕ چھُکھ یہِ غلط کَتھ بایا کَران۔ واٹر فال کوٚر نہٕ یِمو بدنام کینٛہہ، واٹر فال کوٚر یِمو ہاے لایٹ۔ کِتھ پٲٹھۍ؟ تَتھ چھُ ریٖزن یہِ، دُنیاہَس ٲس نہٕ پَیی أہربل کَتہِ چھُ۔ مےٚ چھُ آز تہِ کَران لٔڑکہٕ فون، ہے، أہربل چھُ تہٕ چھُ کَتہِ؟ اس لیے یُس ییٚتہِ کانٛہہ سوسایڈ کَران چھُ، یہِ چھُ وایرل نِوٕز گژھان۔ یَتھ چھِ کَران الجزیرہ، یَتھ چھِ کَران جناب محترمو یِم امریکہٕچ یِم کیٛاہ چھِ وَنان ویب سایٹ، BBC وغیرہ، یِم چھِ کَران سارے یَتھ نِوزِ شیئر۔ اَمیُک مطلب گوٚو واٹر فال چھُ ہاے لایٹ گژھان، نہ کہِ بدنام گژھان۔ ٹھیٖک چھا؟ تُہۍ چھِوا دوستو ایگری کَران؟ مےٚ کٔرِو کومٮ۪نٛٹ۔ یِتھَے کٔنۍ اگر تُہٕنٛدۍ مٲلۍ۔